بایہِ مہٕ وَن، بایہِ بہٕ ژھٕنَے کَنہٕ سَر أتھسٕے اوٗرۍ، یِمَے بہٕ مَکھ ہٮ۪تھ، بہٕ کتراوَے زنٛگہٕ نَرِ۔ ہاں؟ ٹھیک ہے، یہ نا اور کسی کو اپنی اکڑ دکھاؤ۔ میرا بھیا نا ایسے جو ہے۔ کون اکڑ؟ پہلگام سے نیچے جو آتے ہیں، اکڑ پہلگام۔ مجھے مت دکھاؤ یہ سب۔ میں نا بھیا کو فون دوں گی، وہ تمہارے گھر آ کے تجھے پتا ہے کیا کرے گا آپ کے ساتھ؟ آپ کا بھیا کیا کرتا ہے؟ وہ ایس ایچ او ہے، اوکے؟ تہٕ تَلے، اَسہِ حظ چھِ واریاہ یِم ایس ایچ او، ایس ایچ او، اَسہِ مَے تھَکناو، اَسہِ تھَکناو، بھاے مَے وٕنہِ یورٕ، بھاے پھٕٹراو أمِس دَنٛد أمِس بٲے چٲنِس تہِ بیٚیہِ چیٚیہِ تہِ۔ اَکھ کوٚرُے پرٛپوز، بیٚیہِ نہٕ ماننٕے۔ اے زہر باد کوٚرُن، یہِ کھو لڑکہٕ۔ ہاں، کیا لڑکا؟ یہ میرا بھیا بول رہا ہے، مما کو میں واش روم میں ہوں، وہ اس کو بول رہا تھا۔ اچھا، ٹھیٖک، ٹھیٖک۔ دوٚپمی، سوزکھا بہٕ تیٚلہِ گَرِکۍ؟ وٕچھ، مےٚ چھِ پَے ژےٚ چھے ژھٕنمٕژ اورٕ تھۄکہٕ گامَن۔ نَتہٕ کَتہِ کَرٮ۪کھ ژٕ مےٚ اورَے فون؟ یہِ نَے ترٛٹھٕے ؤژھمٕژ۔ یَپٲرۍ حظ مےٚ گوٚو رانٛگ نمبر، دوٚپمَے یہِ مےٚ کمبر پھٕٹی سیوٚد بیٚہہ کھڑا، بوٗزتھا؟ یِتھ پٲٹھۍ مےٚ اوس مےٚ ہوٗنۍ سٕنٛدۍ پٲٹھۍ۔ نہ، یہِ نَے ویٖڈیو کال چھے، ژےٚ کَپٲرۍ آوُے کَنہٕ سَر لٔدنہِ بوزنہٕ؟ دے نہ، وٕچھ، وٕچھ، ژٕ چھَکھ میون حال زانان، بہٕ کِتھ کٔنۍ چھُس وٕنکٮ۪ن۔ اَمیُک مطلب گوٚو، ژٕے چھَکھ مےٚ ڈرٛیٖم کویِن۔ ہاے، پھۄکھ پیٚیہِ میٛادَس۔ بوزِ؟ ہَتَے بوزِ، کٔر نہٕ زہر پَتہٕ بوزِ۔ ہے، بہٕ تہِ ترٛاوٕ تھا، بہٕ تُلَے کالو سۭتۍ ژےٚ کَلہٕ دود۔